اکھ جوان پارٹی چھِ امہِ لٹہِ بناونس کُن۔ یِہوٚے چھُ ڈراماہس منٛز نوٚش، یِہوٚے چھُ ڈراماہس منٛز ہش، یِہوٚے چھُ خاندارٮ۪ن، یِہوٚے چھُ خاندار، یِہوٚے چھُ مول۔ ہتا جوان، ژےٚ ٲسا اوے ڈگری کٔرمٕژ یِم ڈرامہ بناونہٕ خٲطرٕ؟ اَتہِ چھُکھ أکِس خاندارٮ۪ن بنان، اَتہِ چھُکھ أکِس خاندار بنان، اَتہِ چھُکھ أکِس بیٚنہِ بنان، اَتہِ چھِ اَسہِ بوے بنان۔ ہتا ژےٚ کۭتیٛاہ قبلہٕ چھی، ژےٚ کۭتیٛاہ بُتھ چھی، یوٗت نہٕ یی نہٕ تبدیٖل کرنہٕ کترِو بانس تہِ کینٛہہ، یوٗتاہ یہِ بے شرم کنجر یہِ جوان، یُس زن ڈراماہن منٛز وسان اور پتہٕ چھُ لاگان دپان، یہِ ہسا ٲس نصیحت۔ کیٛاہ نصیحت چھےٚ نا خۄدا صٲبن قرآنِ مُقدس منٛز تھٲومٕژ؟ کیٛاہ نصیحت چھےٚ نا خۄدا صٲبن محمد عربی سٕنٛدِ سیرتس منٛز تھٲومٕژ؟ کیٛاہ نصیحت چھےٚ نا خۄدا صٲبن صحابہ کرامن ہٕنٛدِ سیرتس منٛز تھٲومٕژ؟ کیٛاہ نصیحت چھےٚ نا پروردگارن سانٮ۪ن اسلافن ہٕنٛز زندگی منٛز تھٲومٕژ؟ ہمیں نصیحت دوسری جگہ ڈھونڈنے کی کیا ضرورت ہے؟ اکھ جماعت چھِ پلٹن، اکھ گٔے چرسی جماعت، بیٛاکھ گٔے یہِ کۄس؟ ڈرامہ بناوان، بیٛاکھ گٔے روسٹ کرن واجِنۍ جماعت۔ کیٛاہ چھِ کران؟ تۄہہِ چھُوا بوٗزمُت، دپان طبیلہِ ہٕنٛدِ بجایہِ کُس دِتُکھ؟ پوٚنٛز۔ یِم گٔے تِمے پٔنٛزۍ۔ یِم چھِ ہُہٕنٛدِ کھۄتہٕ زیادَے پہم چالاک۔ یِم چھِ بیوقوٗف، مگر چھِ تیٖتۍ بیوقوٗف، یِم چھِ احمق۔ یِم چھِ پنٕنۍ زندگی ضایع کران، پنُن وقت ضایع کران۔ دوٚیمٮ۪ن پٮ۪ٹھ اونٛگُج تُلٕنۍ خٲطرٕ چھِنہٕ أسۍ یور آمٕتۍ۔ کوئی کیا کر رہا ہے سوشل میڈیاہس پٮ۪ٹھ بے عزت کرُن کس شریعت کے اندر ہے؟ تُلِو بخاری چ روایت، یۄس مےٚ تۄہہِ برونٛہہ کنہِ گۄڈٕنیتھٕے تلاوت کٔر، لا یحل لمسلم ان یروع مسلما، کٲنٛسہِ مُسلمانس خٲطرٕ چھُنہٕ جٲیز دوٚیمِس مُسلمانس خوف زدہ کرُن، کٲنٛسہِ مُسلمانس چھُنہٕ جٲیز دوٚیمِس مُسلمانس دھوکہٕ دیُن، کٲنٛسہِ مُسلمانس چھُنہٕ جٲیز دوٚیِم مُسلمانس تکلیف واتناوُن، چاہے سُہ رئیس پنجاب ٲسۍتن، چاہے یِم ڈرامہ بناون وٲلۍ ٲسۍتن، یِمن چھُنہ امہِ ورٲے کٲمہ کارا کینٛہہ۔ اگر یِمن بے شرمن تُہۍ جوان کوب کٔرِو، تُہۍ لیکھِو نہٕ تلہٕ کنہِ ماشاء اللہ کینٛہہ، تُہۍ لیکھِو تلہٕ کنہِ ژٕ ہسا چھُکھ ذلیل، تُہۍ لیکھِو تلہٕ کنہِ ژٕ ہسا چھُکھ جاہل، ژٕ لیکھِو تلہٕ کنہِ ژٕ ہسا چھُکھ بیوقوف۔ شاید کہِ رئیس احمقس گژھِ ہا نہٕ یہِ ہمت کینٛہہ کٲنٛسہِ کیٛاہ کرُن، مذاق تہٕ ٹھٹہٕ کرُن، کانٛہہ کھوژناوُن، کہ شریعت کے اندر لکھا ہوا ہے، محمد رسول اللہ فرمووُن، شِشتُرُک چیٖز ہٮ۪تھ ٲسۍزیو نہٕ نکھس پٮ۪ٹھ پکان کینٛہہ۔ کیٛاہ فرموو؟ اوے چھُ فقہا لیوٚکھمُت، لِوَن بیل ٹۄنٛگُر آسہِ، یہِ گژھِ نہٕ نکھس کٮ۪تھ پکناوُن۔ تۄہہِ چھا سمجھ یِوان؟ دوٚیمِس مُسلمانس ما گژھِ کیٛاہ؟ کھوژِ ما دوٗرِ کٲنٛسہِ ہُنٛد شُر؟ کانٛہہ بُزرگ ما کھوژِ؟ أمِس ٹھگس کُس دِیہِ شریعت یہِ اجازت؟ پتہٕ چھُ سُہ دِوان نیٹس پٮ۪ٹھ پنٕنۍ کیٛاہ؟ پنٕنۍ کیٛاہ دِوان؟ دلیل دِوان، بہٕ ہسا چھُس ییٚمہِ موٗجوٗب کران، میں لوگوں کو ہنساتا ہوں۔ یہ ہنسنے کے لیے قوم آئی ہے، یہ اتنی بے غیرت نہیں ہے، یہ صرف ہنسنے کے لیے آئی۔ یہ قوم آئی ہے اللہ کے سامنے جھکنے کے لیے، اللہ کے سامنے رونے کے لیے۔ محمد رسول اللہ فرموو، بخاری چ روایت چھِ، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ ستھ خوش نصیب انسان آسن تمہِ دۄہ خۄداے سٕنٛدِس سایس تل، ییٚمہِ دۄہ نہٕ تُہنٛدِ سایہِ ورٲے کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ تِمو منٛز آسہِ سُہ جوان، ییٚمۍ ووٚد یا بُزرگ، مگر وٕچھان اوسُس نہٕ کٕہٕنۍ ودنس۔ کُس؟ ودان اوس، مگر کٲنٛسہِ اوس نہٕ ہاوان پنُن ودُن۔ فرمان محمد رسول اللہ، تمہِ دۄہ تھٲیس پروردگار پننِس سایس تل، ییٚمہِ دۄہ نہٕ تُہنٛدِ سایہِ ورٲے کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ تۄہہِ چھا کتھ یِوان سمجھ؟ یہِ چھُ تۄہہِ جوانو سۭتۍ۔ مولوی صٲب اگر لیکھِ، مولوی صٲب اگر ونہِ، یہِ چھُ بدنامِ زمان، یہِ چھُ بدنما داغ باسان نعوذ باللہ قومس، دپان أمِس چھُنہٕ کٲمہ کارا کینٛہہ، یہِ چھُنہٕ دِوان زندگی گُزارنَے۔ میانیو دوستو، یہِ حظ چھو ہلاکت، یہِ حظ چھو ہلاکت۔ ہسنٕکۍ چھِ واریاہ طریٖقہٕ، یِم ہیٚچھنٲے محمد رسول اللہ۔ بوٚڑ اکھ آے دربارِ رسول اکرم، دوٚپنس، بہٕ گژھٕ ہا جنتس۔ نبی پاکو فرموو، نہ نہ، ژٕ گژھکھ نہٕ جنتس کینٛہہ۔ بُڈٕ موج ہیوٚت ودُن۔ نبی پاکو فرمووُس، بُڈٕ موج، ژٕ کیازِ ودان؟ دوٚپنس، تۄہہِ حظ فرمووُ، بُڈٕ گژھِ نہٕ جنتس کینٛہہ۔ دوٚپنس، موجے، ژٕ ہاے گژھکھ جنتس، مگر بُجرٕ کِس حالتس منٛز نہٕ کینٛہہ، ژٕ گژھکھ جوٲنی ہٕنٛدِس حالتس منٛز۔ اسناونہٕ یی نا یِتھ کٔنٮ۪تھ تہِ، اسناونٕکۍ چھِنا مُختٔلِف طریٖقہٕ، دھوکہٕ دِتھ، ٹھٔگِل کٔرِتھ، کھوژنٲیِتھ، یہ کون سے ہنسانے کا طریقہ ہے؟